मेरे मोहतरम बुजुर्गों दोस्तों जैसो असल चुवनन बोलती मोहताज बोलन वर्दिश मोहताज और कामयाब चुसु इस अमली पेट पे इसी जाय छन चूंकि मस्जिद छ अल्लाह ताला सुस और मेंबर छ हजरत रसूल अकरम सुस लिहाजा यथ पे शुभिन नबी याद नबी अगर ने नबी आज चल शुभिन नबी नायब तिम गई उलमाई किराम मेन छन का हिस्सियत यदत खसनस مشکون چاہتا ہوں نہ تھوت پاں خاص بچنو تو ہنجی بوٹش گارد علماء نے شان کا تھی علماء چھے وراثت الانبیاء جم سے نبی سے نوائز تو ہن حقیقت خاص اور دیم کا کتی من چھنے کا اجازت پانن کتھا کرن پانن پارٹی پانن جماعت پانن تنظیم پانن ذات نہ چونکہ جو خدای سنگار Üçü Nebi Yüzünü Mihra sallallahu aleyhi ve sellem member Lihaza yeti geçe asın kat Hudaysız Bir geçe asın kat Resulü Hudaysız Panin kat çeldi Yani panin kat karın Panin tanziyem Panin parti Panin zat Tem gör ya sıytı tavhin ya mışit sıytı tavhin Ama ben de gönlüm bir gönlüm parka varka Vıçı teki kari panin publicity ki aşırız karın Yeter çın Tu bozurgo dosto kamyab şusu yus amal kari Kamyab kuşus عمل سے زندگی بنتی کائے سے بنتی تقریر سے نہیں بنے گی تقریر سے ذہن بنے گا کتابوں سے راستہ ملے گا زندگی بنے گی جو وہ عمل سے بنے گی عمل سے زندگی بنتی جنت بھی عمل سے الذی خلق الموت والحیاۃ لیبلوکم ایکم احسن عملا زندگی تو موت کو راوی میں پودے تاکہ سیکھنا رسا عمل کریت لہذا بچی کر نیت تو تھی کہ جو نیت گوڑے شروع اس مس ایکین صاحب وزو حق تات پر کرو عمل کریو سہر انشاءاللہ اور شیخ فرماو اسو چھنو وشان کیلس تک کالس نچ مینس تقریر اس وشان نچ تو ہنجس بوزن اس وشان سنو وشان کیلس نچ کالس ادکار چھو وشان سو چھو وشان دل کس حال اس دل اس مس کیا چھس نیت سو یمی نیتی بھیت آئی سو سوی مسئلہ کردیس اللہ تعالی اگر عملی ہی نیت آئی سری کردیس جانا ہے سو اللہ تعالی عملی ہندوی توفیق سنو اچھاں کیلست کالس سچو اچھاں دل کس خالس شیخ فرماو سون پیر رحمت اللہ ذکر حق پر زودیت تالس ذکر حق پر ادر آز ہونزی زالس کن عمل اچھا کامیاب چسو بار تھے یو مضمون یاد کامیاب چسو یس عمل کری اور عمل چسو یت مہر آش محمد یتنا عملی نے حضور علیہ السلام انیز مہر آش سوچن عمل سوچ کھوٹ رو اگر موسیٰ صاحب انتی مہر لگاوک نا علیہ السلام عیسیٰ صاحب انتی مہر تی لگاوک سیدنا ابراہیم صاحب انتی مہر لگ نبی سن ججہ مجد صلی اللہ تو چلی نی یہ سارے کرنسی کہتے ہیں اللہ تعالیٰ نے منسوخ وچہ قیامت سانے اکی کرنسی سگو محمد نہیں چاہیے یہ عملی یہ تیہنز مہراشی سوچے روپے سوچے چلی سو کرنسی بچ یہ اتنی تیہنز مہراشی سوچے کھوٹ روپے سوچے چلی یہ لن نبیان ہندو چلی تو چلی کامن بیوکوفن پت پت چھے اس پکان تیمن نا پان پر منزل پتا پانے چھے برباد پانے چھے دربدر گمی چھے لوکان چھے کرنا ہوان دربدر چیشی اوترے اوترے آزمائش چوت کال گونا شیط بروڑتیں پرشن اسمس کرنے کشنا ایمی ایلی گڑھ اسمس آز چھے نوٹھت کتمت کشت ونن یہ حسی مزاکی باتیں نہیں وہ دمیسی ساس بجی لوک پات پات دربدر گم جہنم اس واتنا ہوان تی من تی इन्हें बुझे नहीं मैं कहा इसलिए लोग ने बुझे नहीं ऐसे मिस पात पात पाको नितर तुम अगर ना रहा मुझे कुतूहल दो ये दो कहना जहाँ अर्चना ना जो खुदाई सी है जातन से गसान चुका ये ऑलवान या गांडा नहीं अगर ताज मुझे ऐसे ही गांडे की लोग मुझे आ गांडे होत होतु मुझे राठस
بڑ پاون تا یار دہن لواسن مز اس دودمت بچس لگا وس دبی دور ہے چھ کج دبی یہ نان سوکھتا اس یہ دودمت چھ پونس دی نا الی تجس گئی کڑ جت گئی نا کڑ بو کو سامل رٹ بو کم اس پات پات پاک اتت کیا ایشی نے کارڈن کیا شو ہم ساتن سوکھت گومت پوز ونا پنزن نٹک اپوز ونا لگی راس یہ محمد ترایت یہ محمد ابلیس رٹک سچ بوشان کھٹ اج کے شنا عمل کران وجہ کیا ہے ہاں بزرگو دوستو اج کے شنا عمل کران اج کے شنا شکل صورت نبی سن سو اج کے شنا معاشرت نبی سن اج کے شنا معیشت نبی سن اج کے شنا لین دین حضورن ہن سولسم اج کے شنا معاشرہ بنو مت حضورن ہن سولسم وجہ کیا ہے جیسے دام دیوان جیسے اس وندو زو تے اس کرو اگر معمولی وگنس کیا کہ توہین گسنا تو جس نالان بارکس بکس ون لال چوک بکھم تے پولیس والے ہنس گول مگر یہ توہین کرنے برداشت یہ گول کھن ہدر وقت نبی سن طریق کیا ہے زندگی میں ان ہدر کیا شون تیار گوم یہ جاتا سروے شکران دلیل کیا ہے دلیل چھی کہ ایمان چھ کمزوری کمی چھ کمزوری ایمان یقین چھ کمزوری ہم سیکین ہے ییلی یقین آسس محکم یقین محکم عمل پیہم ییلی یقین آس وش نہ وش آس حضرت رسول اکرم سن محبت دیوان گس عشقِ مجازی اس عراق کس تمس شہزادس تمس اس ناؤ قیس مگر ناو اسس ونان اسس مجنون سو اس اکس لڑکی پت دیوان گومت اللہ تعالیٰ رشن غلط نہیں کیا تمہیں سننا ات لوگمت دل اس مز بعد نظر تھی بعد خیال تھی سنو وطمت نظر بعد تھی چھنے گومت پاک محبت ہو سس گوس محبت محبت اس کیا کیسی شو دل اس سے تعلق تھا ماں صحاب صحاب آودار خدمت میں اقدس حضرت رسول اکرم تو انجا رسول اللہ میں شکسو ٹوٹ کیا چکسی میں تو سے توجہ میں کن کیا چکسی میں حضور کی بوزان سو رحمت کو نبی جانورن دے تکلیف حضور تے اگر جانورن دے تکلیف آشا تم تے اس نے برداشت کر دان تو وہ سے پتہ سے کیا شکون دوہن میں آ چکسو ٹوٹ بہ کیا ونان دہان مے ہچھ ژٕ ٹوٹ دس اچھا اگر ژے یہ دعوا چھ بہ چھ ژے ٹوٹ نیران پنہ ماجہ ہز وہنج کڑتھ کیا اس نے جانورن ہند یہ تو وہ کر برداشت سہ کڑ نا یا وہنج کس صاحب صبن یتھ ون بوزی نا تم پور جملہ دنس گھن وان ماجہ ہز وہنج کڑتھ پوت کور کن دعوت کمہ خطر یہ اس نبی سن محبت سلس صحاب صاحب سوز بیا گز تمس دہ نعت جمع دہان دہان یہ اڑن یور تھی دعو سہ گوس نعت جمع حضور صلی سم یار صلی اللہ کیا اون بے پت نہ یہ سہ مے اس وچن عمل سی بٹوٹ کن موج سے ٹھٹ تمن اس سخت گومت نبی سندس محبت صلی اللہ علیہ وسلم اکہ دہ نیوک تشریف تشریف نما پکان اتک صحاب صبن کی تمہن نا دہ ترہ پور تمہن آسان اک کمرہ ہن سس خضر دلین ہند ولت آسان پہ خضر دل اگر تہ مو پتہ پران پران پتہ امہ سات عربی خضر اس نا یور تمہن کمرن مزہ کت حس مزہ سہ پتہ آسان پتہ مے دپ تم مو انگلینڈ پہ آمت تہ پتہ پتجہ مزہ نا آسان تم پتجہ آسان پہ تمہ تو آسان ولت یہ مکان ابر کیا آمت تم کن تم صاحب صبن حضور رکو قدم ناز نین صلی اللہ فرم یہ کون مکان یہ رسول اللہ فلن صاحب صبن
یہ بوز حضور تو حضورن گئی نہیں رو جبین ناز نینز گئی در ناراضگی اثرات گئی خوشی ہند اثرات گئی نہ صحابہ ایسے نا پھر پیارا حکم اس تم ایسے شان نبی اس کیا گیسے سانی سے درائی آتما جیم صحابہ صحابہ آتما جیم صحابہ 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 یہ گو امیس نسنا حضور علیہ السلام اسلام ایسے ایسے پو یہ پوئر کین تشریف نہ پاتا وہ چینج اس مکان ہے ستاج دوپن جی کون اس مکان ہے ایسا وہ نسی کس مکان ہے مگر یہ تھی ہاتھ ہمو بوزو تیم وقت سی تیم نا کس درہیش ناراضگی اثرات ایسے روی نازنین صلی اللہ صاحب صاحب گو نہیں حضورن یا رسول اللہ دلیل کی حض چھے ناراض کات پھر گو وجہ کیا چھو انہیں سن زہد گئی نہیں اچھی امیر سینیش بوزن دوان دوان ووت اتھون زمین بوس کرن امیر ساتھن لور لور ہو بنی کیا ہوس لون میں آجا مکان دا نبی آجا نارا حضر کیا آتا مکان اس وہ کائنات دیمو چھے بھی میں گئی سن رضا میں رضا من دی میرن اس زمین استان واتنو تو نتنی مکان اس نے میں رجی گئی حضرت رسول اکرم میں کیا تھا تھوک چم سنن والی سے یہ مکان چھلی چھلی یہ اس اندر یقین ایشو خلی زیویتان یہ محدود شنو بون وطمو توی موسمی زبان بوئنگ سے اس میں سیچ کس گھر دو من ترہت گھر نا خط گھر چھ میں اس ترہی ترہی تھا تو بائلنگ گشنا ایک اس گھر اس کس گئی کس چھ ہمیشن سے چینک رہنی میں چینک رہنی مات یہ تا تمیس چھو دزان جہنم کے نار تمیشن سو اچھی وان یہ نار چھو نہیں وان اچھی دنیوک نار یہ سچ ہے اخر دک نار چھو نہیں وان اچھی یہ یقینی کمزوری جناب رسول اللہ صاحب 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 بیان چھ فرماؤں صاحب صاحب چھو ووج لگت دوک مرد سون حرام یت جائے تم سون لوگ سو جائے چھ جہنم کے نار دزان یت جائے سو جاتا جائے چھ بس یہ تو یوت فرمو حضور انہیں زیر تقریر نے گھنٹ وادن لگ دائر کی یہ پیج نبر کہنے مسجد نبوی کے سہنی پاک اس مس بیانا ویانا مکلے آئیتے کاما واما مکلے آئیتے درائی صاحب وہ اشی تیتیات کس تلی سون سون کم تاؤن ہے تلو ونی تو خاندار نہیں تو تم سے شو جائیس ہم شرز دی کوری دی ماج دی یہ تمن جائیس شو مستوراتن تل اسے بیکل کو تشک یا تواجی میں نبی پاکن نہیں کہ موجودگی مز کاش کر تم اس پاتا تلا بھئی دو درن سے ای تی یہ کیا ہوس اس پتا ہے شو نبی برحق صلی اللہ علیہ وسلم مسجد نبوی اس مجھے بیان فرما من اچھا اس کسنا اور یور کران امسی مرک مسجد نبوی اس اندر بیا پتھر یہ وہ نکھنے ناو انہوں اسن تو بس بیا پتھر یہ آواز درائی نیبر آواز کو درائی یہ آواز درائی مسجد نبوی اس نیبر اچھا مسجد نبوی اس اور پکان نفر یہ آواز بوز تیم تھی کیا بوزن سو بیوٹ ہے تھی کیا بیوٹ نبرگن چھے کشنا گرد گبار تھی بیوٹ اسی سری صاحب صاحب درائی سے کیا کر رہے جاتے ہیں اندرے جائے سے کیا دیکھ رہے ہیں اسے میں گئی کانن سعودی محمدی صلی اللہ علیہ وسلم فرمو بیا پتھر مگر چون نہیں تیم سو سندر گئی صاحب صاحب آکھ تیم سی فرمو ان سے بیا پتھر درست تاتما اس ناؤما اس کنشی درست اس حکم عام لہذا میں وہ اس کانن گوشوار کن تل میں بھی اٹھو اس پتھر حضرت عبداللہ بن سلام اس بڑھ بار تورات کا علم زبردست علم ٹاپ کلاس علم علم انہوں نے اسو سرداری تورات اسو سر انہیں مصحیت تورات کو اسو علم اسی پاتھ ایمان انہوں پاتھ اس وقت دو فرماما حضرت رسول اکرم صلی اللہ یا رسول اللہ امیس میں نیچی اس پیٹس میں شک حبر ماجمع چلس خیانت کرمت کچھ سمجھ جوان امیس نیچی اس پیٹس میں میانی نطفوک شا کین مائشنس خیانت کرمز اچم شک پانیش نیچیوز پیش علم مگر یخچن کهن شک توشو رسول برحق یو سیکی نس پیر نبود
عمل کیا ایشن کران ایشن یقین یقین کیا ایشن ایشن گوڑ عظمت ہی یقین کار یوان یقین کار یوان گوڑ اور یہ کان سا تریش گلاس ہے دبیہ تریش مچ اگر دبیہ نال مناشن بکار امیشن تریش لجمس کی ہی سنو امیشن تریش ویش لجمس کی بسی مثال دیوان امیشن تریش لجمس مناشن مناشن کی نس مناز مناز گیشن چسا من بیت آور بی آگزون یه دمایان زیاد یاش آبی سمسم تاب تاب کردنس هم سه وین تریشی هستن دچی مس مکات کرد تاب تاب کات کردن یشی مس آبی سمسم مک هم یشی آنین اچن گاش آبی سمسم ووتا میشی مس بیده پی سو آب واره یشی یشی سوی بر من یشی سیل دی اونجا دخنات خول نیه آتا بس چه اکین چه این تھپ تھپ کر بتس مت کلس مت سین مت ہے کن کہین کیا یہ بدقسمتی پنس نبی سنس عظمت پتہ اصل ہاں اہن حظ محمد حد چھ نبی حد چھ مگر اندر سیاب دلس من توی رٹک اک دو حضرت فاروق اعظم رضی اللہ فرمک اگر مے پتہ کان نبی آشا سو آشا حضرت عمر رضی اللہ افتاد تم سری سمٹن زس تمس مز موجود تم اکس نبی یس گسن آس یہ سو صاحب او ہو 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 یپ تشریف اس نیوان شیطان اوس تپ پکان سو چلان تھی بوزان اوس فاروق اعظم شیپ تشریف انا رضی اللہ تعالی یہ سو یس لڑی چھ شنگت قیامت است حضرت رسول اکرم صلی اللہ علیہ وسلم صحبت تمنا گشی مدینے پاک سے 5 منٹن دنے تے اندر اسن روزن کار سلام یہ لڑی شنگت قیامت است یہوئی رٹو کی فاروق اعظم رضی اللہ وہاں عمر رضی اللہ تعالیٰ بکوتا سیٹو اوٹ تو پانی پات جان ہوت چھو پات سیٹو اوٹ دائم اس نمبر اس پیٹ وہاں عمر کا اچھی چاہیے ولی ہوئی انہوں پانے سیٹ رٹو پانے سینے دیکھئے نسیت نالموت کر ہوس انوارات گئی داخل گسان یہ کیا سمجھکتے میں کیا تک سمجھاؤں امکت پر انوارات سے داخل گسان معراج سے مثلاً گوڑنک وحی ووت کاری حیرہ سندر جبریل امین ان کو عرض اقرا پرحس فرمو وما نبی کاری ان میشن پورمو تھی میشن کہوشے معاشر جسن شسن بو گمتی پرنی اقرا پرحس انوینا وما نبی کاری ان میشن پورمو تھی اقرا پرحس انوینا میشن پورمو تھی جبریل اس نے یہ پانے کرنا ہے خدا تعالیٰ ہی تمہیں دیوان ڈائریکشن سے کیا کر دل وہ تھا ستھو دیا رسول اللہ وہ تھا تو رٹین پانے سے نالم ہے ترون یال رس اکرا حضور و پور اکرا امی گویا وزبانی فسی از الف آدم میمو مسی صاحبہ لکب چک امی ان پاڑ کنجائے چکن پور مت کاکر چکن سیاہ کر مت کہنشی وستاد اس برون کن چکن زانو یادب تخ کرمت امی ایسیت امی گویا وزبانی فسی یاز علیف آدم میمو مسی امی ایسیت علم اولین تی کرک بیان علم آخرین تی کرک بیان کتاب چی لکھان تفسیر لکھن والی من چنو سورانی ناغوی چنو سوران اللہ زمزم سوریو مینیس نبی سنی دہانی بارکو نبوت تی دہانی مزن یہ کیسا علم دراو سکا جس ہوئی اور سو نبیش فرماوان لا یمکنو سنا کما کان حقہو بعد از خدا خدا اس پتا اگر کام بزرگ ترین حشتی چھے سوش حضرت محمد مصطفیٰ خدا اس پتا اگر بزرگ ترین حشتی چھے سکوش ہے یاونتس یہ نتونتس نبی اس پتا اگر کام حشتی چھے سوش رب العالمین نبیست خدا اس درمیان چھنے کی ہیں حضوراً تبر طریقہ تری بھی دیکھیں کی ہیں انہوں نے رو اللہ تعالیٰ نے معراج کے شبسوں سے امساساً سیری نبی اس بیت المقدس سمس کائنات اس کری مردہ ساس عالم تیمن اردہن ساسن عالمن منشے مسلمان تیمن مسلمان منشے کشہ ونان علماء صلحاء بزرگان دین اولیاء کرام اگر تک چھانڈ جمو
بہ ژھٹس مز ون اگر تت چھانڈ دمو تت نیرن ائمہ مجتہدین اگر پتہ تت چھانڈ دمو پتہ نیرن تت تبا تابعین اگر پتہ چھانڈ دمو پتہ نیرن تابعین اگر پتہ تت بی کشنن چھانٹ کرو تیل نیرن تت اصحاب رسول صحاب صاحب رضوان اللہ تعالیٰ علیہ اگر پتہ تت تہ بی چھانڈ دمو تت نیرن اک لچھ ژوہ ساس نی ام پتہ چھا کا نہ بڑ بون چھا کا چھا کا نبین پتہ چھ ختم گھا مخلوق امہ پتہ چھ نا کھا سپریم اعلیٰ یم این اللہ تعالیٰ بیت المقدس اندر ہم ساری پتہ کن سپ دت دستہ وارکس کرس جبریلن تھپ تو اونن بروٹ کن اللہ تعالیٰ ہن اکہ گو یمن مز گو اعلیٰ یس بروٹ کن کھوت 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 تلک رسول فدلنا بعدهم علی بعد اللہ تعالیٰ فرما میرے اڑین رسولن اڑین رسولن پہ فضیلت دس کیا کرک سی نبی ایم ام پتہ کڑ اچھا چھوٹم پتہ ان نبین من چھوٹم محمد مصطفیٰ سہ اون بروٹ کن امامس بروٹ پتہ آسان کھا وہ کس تھون اس نبیس بروٹ تھون تک ہو اللہ تعالیٰ ہن تمام کائنات من چھانٹ گئی نبی تمن نبین گو چھانٹ محمد مصطفیٰ محمد مصطفیٰ اس پتہ وی کہین مخلوق اتت ہر چھس بہ ام پہ گو خدا بعد از خدا ام پہ مخلوق آن نس نبیس برو نیر گوس نبیس برو اگر ظاہر پہ سارے پتہ آئی اور بنے امام الانبیاء کیا بنے یم سری اک لچھ ژوہ ساس اس نبی یم اس کیا چھت ونان امام الناس کیا اس مگر میون نبی چھ امام الانبیاء یس نبی اس تہ ناسس فرق چھ یس چھ باقی انبیین تہ میانس نبی اس فرق صلی اللہ علیہ وسلم کیا تری فکر میری گری کوڑوں زخم چور چور گمت طائف کس مدان نبوت نیم وری طائفس من لہو لہان گمت نبی کان تان چھ آزائی مبارک ات خون ات زخم اللہ تعالیٰ سو جبریل یہ سہ وری یت وری حضور و فرمو یہ حام الحزن یہ گو غمک وری غمک وری کیا گو ات مز گئی زردل گئی اکسی ورس مز کچھ دنیا مز چچ باب اس دردل تمس اس روب اس من تمام کمین تہند تم ٹھیک ہیکان زیادہ عزا وات نیت اور بی سری چھٹ کھوڑ حضرت خدیجہ الکبرا سند رضی اللہ تعالیٰ تتہ تم موہنی گری تتہ تم موہنی چھٹ کھوڑ تتہ چھٹ تہند کھان تم لہذا تم تسان ام سند روب احسانات وچت تم برو کن ہیکان پکت زیادہ نقصان واتن پتہ یل دونوے درائے فرمو رسولو صحاب صبو زردل درام دنیا مزن یت رت یت ورس تھو نا ون غمک وری یت ورس تھی نا غمک وری سہ وری کیا اس تم غم کتہ آسن میانس نبیس پیمت صلی اللہ یہ اس خدا زانان پتہ کورنس اللہ تعالیٰ دون سوزن جبریل دون جبریل امس میانس نبیس زردل تمن اس ونان راز تم اس کران خدمتہ ودمتہ مو چھس نا آز کہین جبریل تمس زخم سرسی بدن ناز نینس تم کس متس محلام تت کس پھمبلا تو کس کرس لہذا آز کھالن سہ یور بتون عرش مجید سی جاناون ڈوکھ یمن کیا زخمن گسس کیا پیس محلام آو جبریل وہ مہانی سندس گرس مز تک دک دستک بہت عرض کران اس کیا نبی سند عمال کران وجہ اس یقین چھ یقین اس کمزوری یقین کر چھ گسان گڈ گس تم سن عظمت آن تک دم تریش مثال تریش آئی دوپت ہے مین گھس زمزم آو یہ پتہ یہ زمزم یہ پتہ یہ محمد مصطفیٰ تیل گسک دیوان ثائے جبریل امین علیہ السلام ات حضور آرام کر جبریل امین آیو پن کن وزنام نی حضور صلی اللہ عرش مجید ہوں وزن عرش مجید پہ گوس آلو جبریل پتھ روز اس وزن پن حبیب پانے اس وزن ثے کیا تھی یہ مے خان مول اگر نا یہ قیا اگر نا یہ کائنات تہ آ مے خان مول
أسۍ وُزناوون پنُن حبیب پانے صلی اللہ علیہ وسلم پتہٕ گوٚو سُہ کُم جبریٖل ژٕ چھُکھ تمام ملکن ہُنٛد سردار لِہاظہ چھے ژےٚ جنتٕچ اعلیٰ وردی لٲگِتھ آسان پُلیٖس کٔمِشنرس چھِ آسان بہتریٖن وردی لٲگِتھ رنٛگ چھُ آسان کُنُے مگر وردی چھِ آسان کپُر چھُ آسان بَڑٕ قۭمتی لِہاظہ چھُکھ ملکن ہُنٛد سردار ژےٚ چھے قۭمتی وردی اے جبریٖل اگر یژھان چھُکھ یہِ وردی تہٕ ژےٚ گوٚژھُے آز بوٚڑ اعزاز تہٕ بوٚڑ عزت حٲصِل گژھُن تیٚلہِ کٔر کٲم تیٚلہِ چھُ یہِ وٕنکیٚنَس غنیٖمت موقعے غنیٖمت لاگ یِم نورٲنی پَر حضرت رسول اکرم سٕنٛدٮ۪ن پایہِ مبارکہِ کِس تٔلمِس حِصس سۭتۍ پیٚٹھمِس نہٕ کافورٕکۍ پَر لگٲے تٔمۍ ٹھنڈک وٲژ دٮ۪ماغہِ مُبارکس چشمانہِ مبارک مُژراوِس فرموس چھُکھ جبریٖل وٕچھ جبریٖل دٔلیٖل آز چھِ ژھانٛڈان موسا صٲبن کَریو زارٕ پارٕ رۄپیہِ انزٕ رِلیک دوٚپنَس لن ترٲنی تابہٕ زارٕ پارٕ کوٚرُن مےٚ ہاو تہٕ روز مےٚ ہاو تہٕ پنُن دیٖدار دوٚپنَس تاب اَنکھ موسا کلیٖم اللہ آسُن گوٚو زارٕ پارٕ کَرُن خۄدایَس مےٚ ہاو تہٕ دیٖدار نبی آخر زمان گوٚو تٔمِس چھُ تورے وَسان نا ژٕ کھسکھ نہ کہاں موسا کہاں جِنابِ رسول اللہ صلی اللہ علیہ وسلم ژھانٛڈان حظ چھِ کوٚت خانے کعب حجُ الاسود مُلتَزَم حتیٖم مقام ابراہیٖمَس تَل چھُم پیاران صفا مروا تیٚلہِ کَتہِ تِمن ٲس پَتہ جبریٖل موسیٰ دِتُکھ نہٕ دیٖدار تٔمِس گوٚو میراج فرشی تہٕ مےٚ تہِ آسہِ وۄنۍ ییٚتہِ پَہَن نزدیٖک پَہَن دِنہٕ مےٚ تہِ ووٚن نہ حظ دَپان چھُ اللہ تعالیٰ آز کھالُن سُہ یوٗتھ حظ کھالُن ووٚنمُت جبریٖل مےٚ کیٛاہ دی آ سُہ اعزاز چھُنَے تھوٚومُت تِم نیامژٕ ہاے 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 دوٚپمَس جبریٖل سُہ چھُ وۄنۍ پوٚزُے مےٚ کیٛاہ دی تَتہِ مگر تٔمِس رۄبَس گژھ دوٚپُس دَپان چھُ یہِ نبی پاک بہٕ ما چھُس خٲلی مےٚ چھُنا اُمَت یَتھ اُمَتَس کیٛاہ دِو تورو جبریٖل وَلہ صوفا یوٗ تی کَرو بہٕ کہ فتر دعا بہٕ کَرٕ تہِ ییٚمہِ سۭتۍ ژٕ مےٚ رٲضی گژھ ییٚلہِ یہِ جُملہٕ بوٗز حضوٗرو صلی اللہ علیہ وسلم تہٕ جبریٖلَس ووٚنُکھ دوٚپنَس جبریٖل ییٚلہِ یہِ چھے کَتھ ژٕ چھُکھ وَنان تیٚلہِ درٛاو ژٕ گواہ توٚتام گژھٮ۪س نہٕ بہٕ رٲضی یوٚتام نہٕ اَکھ کٔلمہٕ خان میون اُمتی جنتَس گژھٮ۪س اُمَت گژھٮ۪س حظ أمِس جَنت پٔرزتٕے أمِس شہادتٕچ اوٚنٛگٕج تہِ شیطان کَران نہ نٮ۪ماز نہ قۄران نہ تِلاوت نہ تسبیح أتھۍ سۭتۍ کَران یوٚتام دیوانہٕ گوٚمُت سُہ چھِ شہادت اوٚنٛگُج یہِ چھَنہٕ معموٗلی اوٚنٛگُج کینٛہہ أمِس چھِ شہادت دِنۍ اشد اللہ الہ دوٚپمَس وَلہٕ پَکھ مےٚ ژھٕن گِنٛدناوان دَوان پَکھ گٲنٛٹہٕ وادَن چھُس گِنٛدناوان یہِ ٲس سۄ اوٚنٛگُج یۄس کیٛاہ چھِ وَنان قۄرانہِ مجیٖد ٲس سٔتری سٔتری ٲسۍ برونٛٹھ پَکناوان ٲسۍ نہ پَکناوان یَتھ چھُ قۭمَت یَتھ شاہ اوٚنٛگُج گٲڑ ما اوسُس تٔتی اَسہِ چھَنہٕ پَتہٕے اَمہِ چھِ أسۍ کیٛاہ کَران پَتہٕ چھَس دَپان وۄتھا صٲبا ہَتا أسۍ چھِ نہ وۄتھ اوٚن ترٛےٚ کَرمُت تہٕ بنٛد وۄتھٕ وۄتھٕ وۄنۍ وۄنۍ نِنٛدرٕ کَرو شۄنٛگہٕ یِمٕے دۄن ترٛٮ۪ن دۄہَن آیہِ مےٚ زٕ ترٛےٚ نَفر اَسہِ حظ گوٚو أکِس أچھ گاش ہُہ چھِ آسان بانٛگ پَران یہِ چھُ آسان یَپٲرۍ فِسکہٕ فجوٗر وٕچھان کیٛاہ وَنے بہٕ ژےٚ کیٛاہ میلا چھُ مۄنٛگہٕ یا یہِ چَنہِ نہ یِم کیٛاہ چھِ وَنان مۄنٛجہِ گُلۍ پَراٹھا کھیٚتھَس تہٕ کوٚرتھَس خراجے کھیٚتھَس یہِ حظ گوٚو سون میلا چھُ وٕچھان کھٹکَس بہرحال تیٚلہِ روزُم ژٕ گوا توٚتام اَژَس نہٕ توٚتام گژھن بہٕ روزِ اوٚتام میٲنۍ اکھ اکھ کٔلمہٕ خان جنتَس أژٕس کُس چھُ گوا تٔمِس چھُ ناوٕے جبریٖل امیٖن امانت دار فرماوان جِنابِ رسوٗلا صاحب صٲبو پَتہٕ درٛاس جبریٖلَس سۭتۍ اَدٕس وۄنۍ نیوٗنَس تٔمۍ حتیٖمَس منٛز حتیٖم کَتھ وَنان خانے کعب کیٛاہ خانے کعبہ زٔمیٖن تَتیُک سُہ چھُ اَدٕ آنٛگُن اَدٕ خانے کعب چھُنہ سُہ گٔنڈِتھ سُہ یِتھ پٲٹھۍ سُہ ییٚمہِ تھزرٕ چھُنہ سُہ دیُت دَرسَن خانے کعبسٕے سۭتۍ چوٗنٛکہِ تَمہِ ساتہٕ ٲسۍ نہٕ پونٛسہٕ وٲنٛسہٕ پَتہٕ ترٛووُکھ یَلَے پَتہٕ ترٛووُکھ اللہ تعالیٰ ہَن دوٚپُکھ نہ یہِ تھٲیِو تام یَلَے ترٛووُکھ ترٛووُن بَناوَن وٲلِس جمع منٛز کیٛازِ یُس خانے کعبَس اَندَر نٮ۪ماز دۄن رقٲژَن ثواب سُے چھُ تٔمِس تہِ یُس خطیٖمَس منٛز پَزِ یہِ چھُ خانے کعبُک حِصہٕ اللہ تعالیٰ واتنٲوِن اَسہِ سارنٕے فرماوان بَنیونَس نبی پاک فرماوان صحاب صٲبَن بَنیونَس جبریٖلَن خطیٖمَس منٛز
گۄڈنِچ ہا اوپن ہاٹ سٔرجٔری کٔر کٔمۍ؟ کوٚت سا گوٚوکھ ڈاکٹر صٲبا؟ گۄڈنِچ اوپن ہاٹ سٔرجٔری چھِ گٔمٕژ حضرت رسول اکرمس، کیٛاہ ہاٹ سٔرجٔری! تھیٹر ویٹر اوسٕے نہٕ، اینستھیٖز ٲسٕے نہٕ، انسہٕ پرتے پنٛنِس نبی سٕنٛز سیٖرت. یِم چھِنہٕ یِم درٛامٕتۍ گۄڈٕ. گۄڈنِچ سٔرجٔری کٔر جبریٖلن اوپن ہاٹ سٔرجٔری. اَمہِ ساتہٕ چھِ عُمرِ مُبارک ژَتجی تہٕ نَو گٔے کُنوَنٛزاہ، کٔژ اَکہِ کَم پنٛژاہ چھِ حضوٗر سٕنٛز. قۄرآن بَنیونَس حتیٖمَس منٛز نہ چھا بہٕ ترٛووہُس پَتھر، فرمووُکھ زٕ تَشتہ آسہٕ. کٔژ تَشتہ؟ جنتہٕ منٛز اَنِمَژ کٔمۍ؟ ہے توتہِ چھُے نہٕ یہِ کِہیٖنۍ، کیُتھ نبی بَنیو، یہِ کیٛاہ بَنیو، ژٕ چھُکھ أمِس پَتہٕ أمِس پَتہٕ أمِس پَتہٕ چھُکھ تھر کٔرِتھ پَتہٕ دُنہیٖکٮ۪ن بیوقوٗفَن پَتہٕ پَتہٕ پَکان. فرمو بہٕ ترٛووُس، بہٕ چھُس سورُے وٕچھان. فرمو اَتٮ۪تھ کوٚرُکھ چاک، مےٚ لوٚگ نہٕ. صحاب صٲبَن کوٚرُکھ یہِ تہِ کٔلیر، صحاب صٲبا مےٚ لوٚگ نہٕ، بہٕ اوسُس سورُے وٕچھان. سٔرجٔری اوپُن ہاٹ، اَتہِ کوٚڑُکھ دِلہِ مُبارک. کیٛاہ کوٚڑُکھ اَتہِ؟ کوٚڑُکھ اَتھ دِلہِ مُبارکہٕ منٛز سورُے اَکھ اَکھ قطرٕ خوٗن مُبارک کوٚڑُکھ اَتھ نٮ۪بر. کیٛازِ حظ چھِ موسیٰ ٲس دَپنَس لَن تہٕ دِنَس لَن تَرٲنی پَزنَس اَچھا کینٛژھا کَر تہٕ وۄنۍ خۄدا صٲبَس چھُ کیٛاہ وَنہِ ہاو تہٕ بُتھا وُتھا دیٖدارا کَرناو تہٕ دِنَس اَچھا پٔژھ سَد سیوٚد کُس دِنَس کوشِ زُبیر، یہِ اوس ییٚتٮ۪تھ پانَس کوشِ زُبیر اَپالہِ دِنَس اَچھا سٕژنہِ پَہہِ کِنۍ ترٛاوو أسۍ، سُے ترٛاوو نہٕ ڈایریکٹ، سُہ ترٛاوو کوشِ زُبیرَس، وٕچھو برداش کَرکھا. بَس سَخ خراب موسیٰ، حضرتِ موسیٰ ساو گَش گژھِ نہ رجِسٹرنَس تہِ آسٕنۍ ییٚتہِ، کیٛاہ گژھِ آسٕنۍ رجِسٹرنس. ترٛیہِ لَٹہِ کوٚرُکھ شکہِ صدر حضرت رسول اکرمس. کٔژِ لَٹہِ؟ اَکہِ لَٹہِ ییٚمہِ ساتہٕ گِنٛدان اوس ماتا مایت نہ حضرت حلیٖم سادِس سٕنٛدِ گَرِ، تٔمِس آو سُہ بوج دِنَس موجی بوج تہٕ ترٛووُکھ پَتھر، تٔمِس کوٚرُکھ شک، تَتہِ کیٛاہ چھِنہٕ کٔرِتھ، تٔمِس کیٛاہ چھِنہٕ، یہِ کوٚرُکھ اوٚپُن. سۄ چھِ پان ژَٹان ژَٹان واتان، اَکھ کوٚرُکھ تَمہِ ساتہٕ، وۄنۍ چھُنہٕ وقت چھُ کانٛہہ تنٛگ. بیٚیہِ کٔرٕکھ تَمہِ دۄہ ییٚمہِ دۄہ نبوت ٲس رَٹٕنۍ، کٔژ گٔے؟ بیٚیہِ یِمو ییٚمہِ دۄہ چھُ ہیوٚر کھَسُن رب العالمیٖنَس نِش. اَتہِ گژھِ آسٕنۍ سۄ رجِسٹرنٕس آسٕنۍ. اگر محلَس آسہِ نہ، محلَس حظ چھُ پاوَر ضوٚرَتھ، اَتہِ بَڑیو اَتہِ چھُ ضروٗرت، بیٚیہِ باقٕے اَتہِ کیٛاہ چھُ کَرُن تیٚلہِ؟ اَگر نَے پرٛٲنی مٔٹ تھاوو اَتھ کیٛاہ گژھِ؟ اَتھ گژھِ ٹاس چھَلہٕ چھانٛگر گژھِ تَتھ، اَتھ چھِ رجِسٹرنَس منٛز بَڑاوٕنۍ، چھُس نہ؟ یِتھَے پٲٹھۍ چھُ بَڑاوان حضرت رسول اکرم ہا یہِ پوٗرٕ اُمت گژھِ نہ فِدا میٛانہِ نبی صلی اللہ علیہ وسلم. ہے کٔرٕکھ سٔرجٔری، کٔرٕکھ ہاٹ کوٚڑُکھ نٮ۪بر، دِلہِ مُبارک اَتھ کوٚڑُکھ سورُے أنٛدرِم تَمام خوٗنہٕ قطرٕ، اَکھ خۄشک گوٚو یہِ. پَتہٕ تُل جبریٖل امیٖنَن ترٛووُن آبہِ زَمزَمَس منٛز. کَتھ منٛز؟ سٕپرے چھِنا کَران سٕپرے، کَتھ منٛز؟ آبہِ زَمزَمَس منٛز. پَرواں آبہِ زَمزَمَس منٛز ژٕ کَتھ چھُکھا وۄکھا، اَتہِ گوٚو یہِ صاف. تَمہِ پَتہٕ تُلُکھ یہِ قلبہِ مُبارک، یہِ ترٛووُکھ پَتہٕ اَتھ نوٗرَس منٛز. یہِ ٲس بیٛاکھ زٕ تَشتہٕ آسہٕ، اَکھ آسہٕ أکِس منٛز اوس آبہِ زَمزَم، بیٚیِس منٛز اوس نوٗر، ترٛووُکھ تَتھ نوٗرَس منٛز. پَرماوان حضرت رسول اکرم اَتہِ تُلُکھ أسۍ صحاب صٲبو، بیٚیہِ تھووُم پنٛنہِ جایہِ دِلہِ مُبارک، دِلہِ مُبارک تھووُکھ پنٛنہِ جایہِ، رَگہٕ گٔے پانَے جُڑان. دِلَس سۭتۍ یِم رَگہٕ چھِنہ آسان تِم گٔے پانَے آٹومیٹِک جُڑان. مےٚ تَگہِ نہٕ وَنُن کیٚنٛہہ، مگر ژےٚ گوٚژھُے سَمجھُن، یژھ گوٚژھ نہٕ نٮ۪برٕ کَنۍ تِژھ کَتھا وَنُن تہٕ مےٚ تہِ واتناوَکھ بُستہٕ. یہِ اوس نہٕ کَران جبریٖل سٔرجٔری، یہِ اوس کَران پانہٕ خۄدا. اللہ تعالیٰ فرماوان علم نشرح، اَسہِ کوٚر نہ چون سِنہِ مُبارک کُشادٕ چانہِ خٲطرٕ. اللہ تعالیٰ فرماوان اَسہِ جبریٖل کیٛاہ اوس؟ سُہ اوس تھیٹر ایٚسِسٹنٛٹ. سُہ کیٛاہ اوس؟ بَس ژےٚ تَری اَمی سۭتۍ فِکرِ منٛگ ما وۄنۍ کُس وۄنۍ کیٛاہ ژھارے بہٕ؟ ما چھُس بہٕ دوٚپمَے ٲدۍ، بہٕ چھُس نہٕ عٲلِم، بہٕ چھُس نہٕ تُہُنٛد یہِ بوٗٹٕچ گَرٕد. پانَے اوس سٔرجٔری کَران خۄدا. پَتہٕ کَتھ اَچھا، یُتھُے وۄنۍ اَتہِ وۄنۍ رَوان رَگٕد رَگٕد گٔے رَلے اَتھ سۭتۍ ہاٹَس سۭتۍ، فرماوان جبریٖل امیٖنَن دیُت یِتھ پٲٹھۍ چار، یہِ گوٚو بنٛد، نہٕ ٹیب نہ کانٛہہ چیٖز کِہیٖنۍ. ژےٚ چھُتھ بوٗزمُت معراج، مےٚ نِش کیٛاہ شِکَس لَزَس نِش بوٗزُکھ؟ موسیٰ صٲب چھُ کَران زارٕ پارٕ، یُتھُے دِنَس یُتھُے واپَس ووت تہٕ نبوت میلیس، نبوت میلیس، نبوت میلیس، تہٕ پَتہٕ نبوت پَتہٕ میلتھٕے پَتہٕ ووٚنُس اللہ تعالیٰ ہَن، دوٚپنَس وۄنۍ میلے یہِ نبوت، وۄنۍ گوٚو کارِ نبوت کَرُن.
نس یالا مے کیا کام چھ نس حساب الا فراون انه تغا گس فراون اس تمس دپ سچک نو خدا خدا چھ وحدہ لا الہ الا اللہ موسی کلیم اللہ تمس وان یہ کتھ نیر گس بامبریو کس تو چھ سری یک کس بامبریو فراون تن بوشمت سو بامبریو اتی دتن اعلی نس رب اشرح لی صدری و یسر لی امری کوم شٹھا مشکل میانی سو میانی ربا می کرتا ہے ٹالرنس می گسی کی انرجی گس می کی بڑین رب اشرح لی صدری می کرتا سینے وار خوشاد کوش کران دعا بڑی بہاوان اس دو اس کتھ کران امس کون ترہن سپارن مو سٹم سن تذکر سات ترہن سپارن مو کون ترہن سپارن مو سٹم سن تذکر سو زار پار کران خدا صبا می کرتا سینے وار کرتم خوشاد کجا زار پار قرآن تجا آو اور جبریل امین مینس نبیس چھس ونا عالم نشرح لکا صدرہ کش کرنا چھو موسان کرنا زار پار اچھا بہت سوزے بہت تو رہا نہیں بچا کسنا چون شرح شاکی کی صدر کر با پانے ای میانی ہی بیو سبب تاکہ چھا کسی ریزسٹنس بڑی ریزسٹنس کسا بڑی ہائی ہائی درائی تو وقت واتن بڑا تہ اچھت نو بوزمت ات پر تو لوگ تشریف سفر کت پر گو شروع نا کت پر گو شروع بتاؤ کت پر گو ہاں ہے تو کیا شروع ناراض مان گسان شروع تے بنا ونو نو یار تو بم نشن سوال جواب پر سین شروع کت پر گو سفر ہاں سبحان الذي اسرا بعبده ليلا من المسجد الحرام پتہ گو اکس شروع کٹ پر سفر کٹ پر گو اش کر مو سیرت ملاقات دور مسجد تک چن کن گیس پارلیمنٹ ممبر بن تو چ گس خوش اش کیا تھوک چا تات سن اش کیا اسمبلی کر اش کیا وائٹ ہاؤس سیکورٹی کونسل اس کر سون بنیاد چھ یہ کیا یہ کت سمجھ اگر یہ کر معراج بوزمت مگر کت سمجھ خانہ کعبہ اکھ تو وہ رحمت وسان تب پہ کورک نا یہ سفر تک حج الاسود پن فضیل جنت کن تب پہ کورک نا مقام ابراہیم چہ جنت کن تب پہ کورک نا صفا مروا کورک نا قیامت تان ہو اللہ تعالی دیکھو اس امس مینس نبیس اعزاز ملو عزت ملو رفعت ملو تھزر ملو مسلمانوں یہ گو شروع کت پہ کت پہ دانہ گٹ پہ چلے کتہ سو چلے کچھ نا کھہن مز چلے نا چلے کہ نا کہین مے دوپ نا وچھن والی بہ کیا ونے چھ بہ نا آف شا نا یا عرش مجس کتہ برنگ مے کیا تات موسا صوبن ڈنڈس کس پھٹو اس مے کیا تات کرو مقصد بوس کت سائیکل پکہ کوچ گلین مز گٹ کت پکہ بڑ پہمان جہاز تک گھس رن وے آس سہ پکہ نی یت ہائی ویس پہ پکنس تک گھس رن وے آس لہذا قربہ کن تھجن مقامن مز نیون تشریف حضرت رسول اکرم اللہ تعالیٰ دب خبردار یہ سفر گھر شروع کت پہ مز عظمت آئی بیان کر اور ون ناؤ یت امت امت اے نبی سندو داغدارو اگر تھی یھان چھو قربہ کن مقام وات پن تعلق تھو مسجد ست ست مسجد سی پچہ گنج مز مسجد ستھی ون دک دلیل اس تلی اگر سہ ولی آ گمت نظر دن گھس نا تہندین تربتن پہ دماغ پوز ون گھس نا حضرت رحمان سن سی قسم یمس ولیس سہ گوکش ونان فاتح پڑھنے یا تہذ زیارت کرنے تک تتھ ست مشید کن چھ نہ بڑ پہن کھان ولی یمس نا مشید ست گویا تور وت سہ ون تمہ روز مز تمہ تربت مز ہتو مریدا اس ہاں مے مقام ملو سہ ملو مے یہ سبحان الذي اسرا یہ مین یہ یت کھن اگر یھان چھ مہ گوس روحانی لائنہ گوسس بہ تھود کھسن قربہ کن مقامن گوسس واتن تمہ خاطر چھ ضروری پن پان مقید کر مسجد سچ چھ پتہ مشید کیا اور نماز تل کر رسول فضلنا بعدہم کو بعدہم اللہ بعد کو اللہ تعالیٰ کلیئر اخس جائے مز جائے مسجد اور عبادتوں مز عبادت نماز نہ مشیدی سی تعلق نہ نماز مکلو
نمازِ ہُنٛد تہِ بوز گۄڈٕ اَکھ حدیٖث فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم یُس صُبحس نیرِ باوضوٗ نٮ۪ماز پَرنہٕ خٲطرٕ مسجِد تٔمِس منٛز چھُ تٔمِس چھُ آسان ایٖمانُک جَنڈٕ کیٛاہ چھُ آسان بٔڑۍ پَہمان فرمُکھ یُس صُبحس نیرِ گٔیہِ آفتاب کھٔسِتھ وۄتھِ نِنٛدرِ تھوٚد تٔمِس چھُنہٕ آسان شیطانَن کَنَس کوٚرمُت پیشاب ییٚتہِ چھُو کِنہٕ گَرِ چھُو کٔمۍ کوٚرنَس پیشاب ہوٗن اگر پیشاب کَرِ علمٲن وَن تہٕ ترٛےٚ گرٛایہِ کَڑتَس گوٚو پاک پاک صاف نہٕ اگر پَلوَن تہِ کَری بَدنَس تہِ کَری ہوٗن پیشابہٕ مگر شیطان سُنٛد پیشاب دوٚپُکھ یہِ کیٛازِ چھُنہٕ گژھان پاک اَتھ کیٛاہ تاوَن چھُ پیوٚمُت یُس یہِ کَنہٕ کِنۍ ژاو یہِ ووت خوٗنَس منٛز ہیٚرِ پٮ۪ٹھ سر سے لیکھے پاوُن تَک چھُ خوٗن کَران دورٕ یہِ ووت رَگَن رَگَن پایوَستَن منٛز گوٚو یہِ موٚکُر أمِس کیٛاہ بَنہِ یُتھُے تَمہِ دۄہَس لَچھِ بَجی جَنڈَے اِسلام اِسلام کیُتھ شیطانَن أمِس پیشابہٕ کوٚرمُت یہِ موٚکُر کَتھ چھے سَمجھان یِوان چھِ یقیٖنٕچ کَمزوٗری اچھا اوپُن ہاٹ سٔرجٔری ییٚلہِ کٔرٕکھ درٛایہِ جِنابِ رسول اللہ ریزِسٹَنٕس گٔے قلبِ مارکَس وٲتۍ اچھا بہٕ اوسُس پَکان ییٚمہِ ساتَن وۄنۍ تشریٖف نیوٗ گۄڈٕ گٔے مسجِدِ حرام پٮ۪ٹھ درٛایہِ درٛایہِ گٔے گٔے توٗر کوٚت گٔے کوٚت گٔے توٗر توٗرٕ پٮ۪ٹھ گٔے کیٛاہ چھِ وَنان بیتُ اللہ ییٚتہِ حضرت عیٖسیٰ زاو تَتہِ پٮ۪ٹھ گٔے اَکھ سرسبٕز کیٛاہ چھِ وَنان خٔزٕر باغَن منٛز فرمو جبریٖل یہِ کۄس وادی دوٚپنَس یہِ گٔے حظ یہِ حظ گٔے تُہُنٛد دارُل ہِجرت تۄہہِ چھُنا ہِجرت کٔرِتھ یوٗری یُن اَتھ چھِ وَنان یَسرِب یعنی اَتھ پٮ۪ٹھ ناو پیوٚو تَتہِ مٔدیٖنہٕ تور تہِ نیوٗ اَتھ شَبَس منٛز نٔبی تَمہِ پَتَن یُتھُے پَتہٕ درٛایہِ کوٚرُکھ ہُمَن ہُتہِ اِمامت تہٕ کوٚرُکھ سفر شروٗع فرمو سفر کوٚرُکھ شروٗع اَنہِ گَٹٕچ سَتووُہ یِم شَب چھِ پَکان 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 اَتہِ گوٚو مُشُک ظٲہِر خۄشبوٗ آیہِ زَبردست خۄشبوٗ حضوٗرَن ہُنٛد سُنٛد گژھُن یہِ دِل جماگی مارکَس یہِ خۄشبوٗ کیٛاہ آسہِ دوٚپُس جبریٖل أسۍ ما وٲتۍ جَنتَس أسۍ ما وٲتۍ خۄشبوٗ چھِ تِژھٕے خۄشبوٗ چھِ ذرا وَنان أسۍ شاید ووٚن نہ حظ أسۍ چھِ وٕنکیٚنَس مُلکہِ مِصرِ پیٚٹھۍ پَکان کَمہِ پیٚٹھۍ کَتہِ پیٚٹھۍ یۄس یہِ خۄشبوٗ کَتہِ دوٚپُس یا رسول اللہ أتی ووٚن جبریٖل أمیٖنَن یہِ واقع دوٚپنَس یا رسول اللہ یہِ حظ ٲس جَد صٲب اَکھ یہِ ٲس مۄنٛڈ أمِس ٲسۍ بَچہِ یتیٖم زٕ ترٛےٚ اَکھ ٲسٕس اَتھَس تھپھ کٔرِتھ کیٛاہ چھِ وَنان کوٗر صُبحس تُرٛوُہ بیٚیہِ ٲسٕس دۄد چٮ۪وان شٮ۪ن رٮ۪تَن ہِنٛز دوٚپُس اچھا أمی حظ اوس ایٖمان اوٚنمُت لا الہ الا اللہ موسیٰ کلیٖم اللہ أمۍ اوس حضرت موسیٰ صٲبنِس خۄدایَس اوٚنمُت أمۍسٕے کوٚر فِرعونَن سخ سختی تٔمۍ سٕنٛدیو کارَندو تہِ ژٕ مانُن خۄدا تٔمۍ دوٚپنَکھ نہ بہٕ مانَن بہٕ مانَن نہٕ مےٚ چھُ مونمُت لا الہ الا اللہ موسیٰ کلیٖم اللہ فِرعونَس کوٚت گوٚژھُت تٔمۍ دوٚپ تِلہٕ کِراے کٔرِو تَیار أمۍ ژھٕنیوٗکھ تٔتھۍ منٛز تِلہٕ کرٛایہِ کٔرٕکھ آ تَیار تِم جلاد آیہِ فرموس کیٛاہ چھَکھ وَنان دوٚپنَکھ نہ کِہیٖنۍ نہٕ فرماوان یہِ نِیَکھ نہ أمِس یہِ چھُ جبریٖل وَنان معراج کِس شَبَس منٛز یِم چیٖز ما بوٗزی أسۍ ژٕ ہَسا گۄڈٕ لیٚچھ تہِ بوزان مےٚ باسان اَمہِ پَتہٕ نِیَس اوٚنٛگٕج تھپھ کٔرِتھ ٲسٕس بٔچی ترٛٮ۪ن ؤرۍیَن ہِنٛز یِہوٚے نی حظ تھٔدِ اَمہِ پَتہٕ تُجُکھ ترٛووُکھ اَتھ تِلہٕ کرٛایہِ منٛز کھولتا ہوا تیل آ پکوڑ چھِنا ترٛاوان تَتھ کیٛاہ گژھان تَتھ کیٛاہ گژھان تَتھ گژھان ژھٕر چھُنا گژھان یُتھُے اَتھ منٛز ترٛووُکھ اَتھ گوٚو ژھٕر اَتھ بَنیو پکوڑ یہِ چھِ پان ژَٹان ٲخٕر تہِ زَنان ٲخٕر تہِ اولاد دود پوٚترٕ دَگ یہِ چھُس پان ژَٹان تہٕ پیٚٹھۍ کِنۍ کٔرنَس کورِ آلو اَمی کوٗر یۄس وۄنۍ نَے تِلہٕ کرٛایہِ مےٚ اوس موجی یہِ چھُ سورُے دھوکہٕ بہٕ چھَس ییٚکیٛاہ یہِ چھُ سورُے بہٕ چھَس وٕچھ مےٚ کیُتھ زَڑکہٕ بَڑکہٕ لِباس لوگ رۄب العالمیٖنَن ژٕ مہٕ بامبَر ژٕ کَر صبر یہِ چھُ دَپان وۄنۍ چھا یہِ پوٚز کِنہٕ یہِ پوٚز ٲخٕر تہِ زَنانہٕ ذات یہِ چھُ گۄڈنِچ لَٹہِ تہِ وٕچھان ہُم چھُس دَپان بیٚیہِ اورٕ اورٕ کَر چھَکھ وٕچھان آسمانَس کُن پَک کیٛاہ چھَکھ وَنان دوٚپنَس نہ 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 مےٚ ووٚن ہُم چھُس دَپان کوٗر چھَس وَنان ژٕ ڈٔلۍ زَن ژٕ مانُن خۄدا وحدہ دوٚپمَس نہ بہٕ مانَن نہٕ یُتھُے نہٕ مون اَتہِ کٔڑہوس حظ شٮ۪ن رٮ۪تھ ژےٚ کیٛاہ بہٕ چھُس وَنان چھُکھ بوزان زانہِ سُہ ییٚمِس گُدریو اَمہِ پَتہٕ نیہَس دۄدٕ جایہِ منٛز نیہَس سُہ ژٔٹِتھ یہِ کوٗر تٔمِس اوس پرٛاژَن وٕنہِ دۄد لٲگِتھ تہٕ تُجُکھ تہٕ ترٛووُکھ یہِ شٮ۪ن رٮ۪تَن ہِنٛز تہِ اَتھ منٛز اَتھ کیٛاہ گژھِ أمِس تہِ گوٚو ژھٕر یہِ چھِ پان ژَٹان تٔمۍ تہِ کوٚرنَس آلو موجی یہِ چھی دھوکھ ییٚکیٛاہ أسۍ چھِ ییٚکیٛاہ وٕچھ کیٛاہ کوٚر اللہ تعالیٰ سٕنٛدِ مامہٕ تھوڑا گوٚژھ تسلی تہِ
أتی ون یمن جلاد اندر کھے جلاد و ونت زاج و کھے میانی کوری مو چوتے مین زا تراوین چک من چک من چک زاج پر بشس ونی أتی ایمانس پر پس ما کرو مو مندو زو و تریو تی پتہ می کی اتھ مزنس اچھا دنس پتہ کی زو تک مین چو گزیدنس ات بوان اش کیا ش تو تی مکلی ون اش کم سن سو سب جے تو من سکیا سکیا ارت کیا چون ڈیمانڈ کیا ش نس مین ڈیمانڈ سن کی نیم ساتن ام یم تر نیم پکوڑ کڑیو نا مزن تر چم سن یم بدن أكشي جاي كرزو يوم دفن أكشي جاي كرزو نس يا رسول الله يشي أمي قبر مز خسا مشك اس خدا سين خطر زودي اخلاص گس اساس تشيب شو نيوان نيوان وهد قرد كس آسمان آدم علی ساسام چو کھڑا جنتش پوشت سنسنن مجمن مز اتی شو چھکت پچکن چس ملک بیشس باقی اڑ نبی اللہ تعالیٰ ڈیبیوٹ کر ستن آسمان نبی بڑ بڑ نبی بروٹ پت ملک تو بیشن بیم نبی موسا حاض آدم چھتلان لگاوان مرحبا یا ابن صالح مرحبا یا نبی صالح شاباش تو مرحبا امس مینس رتس صاحب زادس شاباش تو مرحبا امس مینس رتس نبیس چھکان پوش باقی نبیو کیا فرمو تمو دوپ مرحبا یا اخی صالح مرحبا یا نبی صالح شاباش تو مرحبا امس سنس رتس برادرس شاباش تو مرحبا امس سنس نبیس یتھے ستمس آسمانس پہ ووت تت حضرت ابراہیم علی نبینا علیہ السلام حضور فرم جبریل پر مہ جد امجد حضرت ابراہیم صاحب سلام کرو سس سلام کر سو ووت تھوت یہ مول چھ وچان پان نیچو پانس پن مقام تھودی تمس بکہ میون نیچو ووتا ات مقامس بس یہ وچان چشمس شہلان دل چھس پھلان پتن ووت تھود نال مت روٹن اوس اتس کت اجی چھس چھکان مرحبا یا نبی صالح مرحبا یا ابن صالح شاباش تم مرحبا امس مینس رتس صاحب زادس شاباش تو مرحبا امس مینس رتس نبیس پت فرمان نعت خان مرحبا سید مکی مدنی و عربی دل جام باد فدایت چ عجب خوش لقبی مدینی کے تاجدار تمو چھکے جنتک پوش اگر مت کن دو راتس نہ گچھم نہ زیارت تہس بہ ون پن لال یہ چنس بدن ناز نہ چنس نالانہ بارک کس تلمس حصس والی بارکس دل جام باد کرہ نماز کڑ بہ پن سی تھوئے بہ پھیل جمی فرمان یا رسول اللہ مہ بوز تہو طائفک نالان پسند تہ تر نالان فکر مے بوز تہو طائفک نالان مدینہ کس اجدارس بہ سا ونان سن خبر یم پرین آسان نا پرین اخراو اس نا یت رند کھست یپ کن تو یپ کن تیران یمن ما جوان پتہ یمن انٹرنیٹ وچمت تک کھراوی ونان سہ تھز کھراو تس نا رند اخ یپ تو بیاہ یپ ہتل اس تت کن سن تھز کھراو اس نا سہ بیاہ تھت پہ سہ ہوکھراو ہاں کیا تام ونس ون یا گھم آن بہ ہاوا کیا جوان کیا ون جمی فرما یا رسول اللہ مجھے بوزمت تہو طائفک نالان پسند بہ نا سا نا ونان بیے کان نالان تھی لگو سی نالان مگر مین گزارش اخ مون ارمان اخ تت اس کھراوی رند تم رند کے بدل لگ تو تک میان شہر فکر طور کیا جمی ونان رحمت اللہ کھسان کھسان کائنات کر سری اللہ تعالیٰ پرلائز زمین دوبک زمینو نژن کر بند آسمان دوبک نژن کر بند زونس زونہ آفتابس محتابس دوبک بند لچھ لچھ بدین گلیکسین دوبک بند اتی اتی رہت گچھ ہوس دوبک ہو ژت کر بند یہ نا ہوا نژک ہوا چالو روزک ہپر یمن کل لنجن ما گچھ کچھ نا پان ون ٹکراو تمہ ٹکراو سی آواز گچھ تم سیت مگوس مینس نبی سن سفر ڈسٹرب گچھ آبو پاکن کر سو بند ان کنن سی ٹکراو نا اتما وچ شور مینس نبی سن سفرس گچھ خلل
وہ دیکھ کہاں کاؤ گاٹ لی کیا باندھی کیا بنانے وہ حضور فرمو میں گیا زمین چی جائے ونی نہیں ونی میں کود کود گئی چی بوسی چی سات آسمان ایکس آسمان اس دیمس آسمان اس فاصلہ علماء فرمو پانچ ست ویری ستن آسمان پت شدرت المنتہا پت سم دنہ فت دنہ فکان کعب کون سین او ادنا کرورا کرور کرورا کرور خربا خرب میل کے حضرت رسول اکرم فرموک صحاب سبو یو سور پت جنت پت جہنم فرموک صحاب سبو میتو شو پتا یو سفر کچس کالس کول میتائی حضرت کچس کالس کول تی رفتار تہنس کیا چھ یا رسول اللہ کچس کالس کول فرموک ساتن بستری منز بد راس سوس تم ساتن گرم ایم سات بہ واپس آس بستر روز گرمی کچی کالس کول می یہ سفر میں گیا بس وضو کران وضو کا پانی بہ رہا تھا جب واپس آیا تو وضو کا پانی بہ رہا تھا بہ گو نیو تشریف خانے کا آپ چکنا ہانکلی کرم تھپ یم ساتن سو دشن بارکہ مز ترو سات سوس ہلان جب میں واپس آیا تو کعبے کی کنڈی ہل رہی تھی اتنا لمبا چوڑا میں نے سفر اتنے میں کیا مطلب کہاں کابو گاٹل نہ مرزا چون عقل کی اوچٹ اس کھلی کل انسان ہم نے انسان کو کمزور بنایا ظلومن جہولا یہ ظالم بھی ہے اور جاہل بھی ہے یہ خدا صاحب ونان پنس پروڈکٹس متعلق ونان یہ فین یہ چلان یہ بند کر ات کیا کر جلوس کڑ زندہ باد کر ہڑتال چس کر ات کیا کر نہیں کیا کر یوں یوں کن بھی کر کیا کر بات سمجھ میں آ رہی کرنا کیا ہے یہ ہنسی مذاق کی باتیں نہیں سنا رہا ہوں یہ کس معنی سے یہ مکات اللہ تعالیٰ دین کی برین یوں یوں پارالائز گو گو نا کائنات کونش حضرت رحمان سر ریموٹ ریموٹ تم کر یوں کائنات گئی سوری پارالائز ییلی ژے تگی یہ پارالائز کرن خدا صبس تگی نا کائنات پارالائز کر مے گژھی نہ ڈسٹرب گژھن پتہ ییلی کھسان گئی تو جبری مز سمکھو بس مس تھوکمت جمعہ یمس کیا ون پتہ تمہ سات بچہ سم اچھ عید ہیری خورن عید ملکن عید نبین عید ہر جشن کھسان کھسان پیک اکس ملکس پہ نظر امس خوشی ہند اظہار نکس پہ یہ کت چھو مین فکر تران ات وچ امس جبریل سری خوش یمس کیا یہ در ہش بہت سمجھا خطر ونان کیا آس سان خدا امس کیا خوشی یہ کیا دل یا رسول اللہ امس آم تیس تین خوشی ہند نام نشان فرمو جبریل کیا امس نا ونان حضرت اسرائیل یہ زو کڑان زو کڑان ات گئی خوشی یہ جبریل دوبک جبریل مے تر ثی گڑ بہ کھسو رحبس نش پہ گس بہ امس یا رسول اللہ صلی اللہ علیہ وسلم یہ تہد غلام تھی کت کھسو اور یہ انن بہ یور اتس کت پوش مجم سنس چھک تم تہ پوش مرحبا یا اخ صالح مرحبا یا نبی صالح پوش چھکان ساری وارک بون اسرائیل یہ مسلہ ہے خدا صبس نش کھسن ونکس مگر تم مسلن درا بہ پتہ گوڑ مے ٹے ست مسلن درا نن بہس نوکر مے ون مے کیا حکم فرموس کہین یل مینس امتس آسک سکرات کرنے زو کڑنے تمس کران آسانی تمس کران کس ون سلوک طور وان مدین کے تاجدار صلی اللہ علیہ وسلم تھی کھجو اکی لٹہ آز پتو اخ گس لٹ شوم تو پتہ گس تو پتم لٹ شوم تھی ونان اکی لٹن تمس کر سکرات کر تمس سہل تو آسان یم سات بہس نیران نا صبح یہ کام کرنے خطر زو کڑنے لکن خطر اللہ تعالیٰ معلوم کران اسرائیل صبو دراخا یا اللہ بدراس کام کرنے خطر تہ سا کر زی میس نبی سندس امتس سختی کرک تم سا کر سکرات سہل تو آسان یا رسول اللہ صلی اللہ علیہ وسلم خدا صاحب اکی لٹہ ونان دہی ونان اکی لٹہ نا ساس لٹہ خدا تہ دے رسول خدا تہ دے جبریل تہ دے مگر ثنا واپس ون یہ کر واپس
Ne kadar bana oksa ne bilsin şakıl. Emiri kemir sütü yuvara rahmet emisi alsın tanıvadı kitabı sığıç. Tesa zaman ar Farsi ta Arabi yeti kuzey vos koş yeti kuzayniyiz. Lekin sar se leke pavun ta kosu Hazreti Resul Akramın his vardı lagit. Dayhat kar yoyunu daz. Takdir vakrir kaydın. Asus bıçı pakam var ki şen patiyi salam karnama ki ne vannam adab arız. Payı şen temin şu kuş pakam. Patiyi kayıt kasan kasan gay. O Cibril Emin Sidretul Muntaha bas. Aynı daş muhok bayım tam saat bey. Cibril bu Cibril pakam ki aşu. Dugun ne? Başı bana goya samjav ne hatırçe. Ne az mey donk oz bu şeri pet basan çe vahiyat. Mey donk. Ucuz. Heri pet basan. Bu macus to di azaz tor bir fikir bijiri ki tajdar çoğun makam kya çu. Buna zekna ikis ongulaz beraber tehur kışıt agar yakşere moye bartar param farogo tajelli basozat param agar ikis ongulaz bay hur kasına bapya müddecet ya Resulallah hur kasın çın şani Cibril hur kasın çın şani Muhammedi sallallahu aleyhi ve sellem. Emsin nebiyes kuna thar gecet emsin şakıl çayna çapasın. Ömsün libas şeyine basın. Ömsün vatan bir hün şeyine basın. Ömsün ticaret lehendiyen şeyine basın. Ömsün mamulat şeyine basın. Vat kuhun şey basın. Dere feyze Muhammed ahe vahe jiska ji çahe. Na aye ateşe dozak me jahe jiska ji çahe. Oman şaf al yumin, oman şaf al yakfur. Kayıt kasan gayi. Öte dray huzur alay falan intizam falan raf raf az mı acaba bugün intizam line ha çat tight sımaz mı amar? O ta uska Cibril ka çoz otan. Ne şimdi ta kam onun kasım otan ka çoz. O ta o Cibril thazras nebi şu patmat pakan şuna. He şuna. He taş derva kat figi. Cibril şu bromo huzur şu thazras kumuş. Şidretul Muntahastal kya ago? Cibril döküyor. Thor kus kod. Kod ne? Gasın kodsuz. Robbas niş. Gasın kodsuz. Tazras kuş. Cibril döküyor ne? Suçla patır. Huzur o formu. Cibril! Maşmeyi hor kasın robbas. Sama şey kama asla. Hev. Dili bana batıymış. Çoğunti. Kim işi o ne? Kim işi? Gerçeğine katiyem asamış. Sıratani o seri panayi valan vahiy. Emsi şu farman huzur. Cibril, maşme hır kasın. Çama şey kama masla vasla maçı. Çoğun tiban betel heriye hemiz. Ay hay, su Cibril te kya şi. Nasıl anlat mi kya şi arız ya Resulullah. Mi on tiha şi ak masla ak. Kuda sabasa svenci. Ta Cibril kya şi çi hukum. Huzurun çi pata malıkın çanı kama. Bari şey ni. Ne dakta, ne doğut, ne kent, ne çan. İmanı kemiz. Nasıl te kya şi, çak ya masla şi. Nasıl ya Resulullah. Allah Teala söz kezi mi on derhas. Ve Cibril Emin'in şu ak arman, ak tamana, ak acizu, ak demand. Kya demand eli puru sadat şu pansan hatan veriyen hündüt pöçen. Pansan hatan veriyen şod, pansan hatan veriyen utray. Bal se jada barik. Talvar se jada. Mişen patşa kat. Or is par hay kere ko guzarna hai. Şimdi onu temin etmiş şodan. Ab bata bas bata rahe ne ta sunnayi akil tavan kaç çıkki ne kar kara. Ye nebiyen on sahir ni jutarın çıkas çıkki ne kar kara. Çarış çat. Harak ko guzarna hai. Bata bas bana hasta rahe ne. Or ya Resulallah. Kya şi bal se jada? Talvar se jada? Bas pant pandan şatan veriyen şi vat. Manya şi vatı tar ne çiçundu. Talakın şu nar cehennem behtrava. Moj dafa yadı vay bozak cehennem ok nar çukurun tı çatı. Tati moj gunsı tı bey moj dozak megar tro tı zün kat git. Öç tar. Nasıl ya Resulallah. Allah Ta'ala söz ben cihiri. Ya Allah. Cibril emin istu şu ak arman ak arzu ak tamanna bey darkhas. Kya? İmsatın polis saratas petan tuhuz ummat tayi. İmsatın polis saratas petan tuhuz ummat. Temsal geçme Allah Ta'ala dün icazat. Bakıyor bahla ve yem tırhat tı şehrt par dayjat. Yemo paro pedi gasan tüm dar. Jok dar jok. Cibril se kumad gam. E bayit mahaman ta yaar. Khuda sabas. Nibiyas. Nibiyas.
تمشي امتي غمن سوخت امت كيت تمشي پنن گام مشري مچ امتي گام امت امت پتلي خسار گئے رافرا گو خسان لتي خسان فرماوان صحاب سبو ستت ساس نوراني پرد کرمي تاي كت خامش كت اكي نوراني پرد پر بيس پان کوتا شو فرست ايشن پتي وني ها جبريل نسو کھوتي سو ڈکيو اڑويتي خدایس پتا یا چھ رسول خدایس ستت ساس نورانی پردے لے ساتن تائی گئی فرماوان دلی بار کس مز ون می دلس مز نہ کات مز کات مز اچ کمس ون اچ چینہ کا انی گچ سک اما وس کایتی وس کایتی کورم دلس مز دلی بار کس مز فرموم اور اللہ تعالی کیا چھ اللہ تعالی چھ سو قادر مطلق سو علیم بذات صدور کرہنس شبس مز کہیں بڑ منیو کرہنس پالستل کرہنی ری ہوند تم سن پکن تیم سات سو پکان چھ پکن سچ سری کسان چھ سچ ارش مجید پٹھ بچا یشو بچھ بوزن جس پکن سچن تم ٹک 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 چھ گسان ٹک ٹک چھ بوزن ارش ارش پر اللہ یلو ام سن بوز تا بالا اسن محبوب کھولمت سالس ام اش دلی مارکس مو مو بس کتی خدا بوز نہیں بٹ پاون اللہ تعالیٰ ووس ادل منی وس مے بروٹ کن میانے حبیب سوز موسا دپان بہ بہ دنس لن تاب انکس سہل کتھ شرخ شکی صدر گو تیو دنس وس بروٹ کن ٹھے سا ٹال رنس تھومت مے وقت نبی پاک ادب ادب اللہ تعالیٰ حبیب کھس بروٹ پہنت کھوت حضور کھسا وار وار کھس بروٹ پہنت خدا صوب ونا میون نبی بروٹ بروٹ اللہ تعالیٰ فرماوان کوت ووت یہ حدیث ضعیف یہ قرآن سم دنا فتح دنا فقان کعبہ کونسین دون تیر کمانن درمیان ڈسٹنس روز اسی روز حبیبس تو محبت اور وس رسول خدا یور وس رب العالمین اور وس رحمت للعالمین یور وس رب العالمین کوت ووت سون نبی کوت ووت کوت ووت توت ووت سو نبی صلی اللہ علیہ وسلم یہ تاکہ نہ تاکہ زمین تہ نہ تاکہ زمان نہ تاکہ مکین نہ تاکہ مکان نہ تاکہ شجر نہ تاکہ حجر نہ تاکہ سایہ نہ تاکہ دھوپ نہ تاکہ دوہ نہ تاکہ رات نہ تاکہ جن تہ نہ تاکہ انسان نہ تاکہ جبریل تہ نہ تاکہ ملک اما تلکو شتا کہ اور چھ لا الہ الا اللہ یور چھ محمد رسول اللہ مون کیا پنہ شان مطابق رحمت للعالمین صلی اللہ علیہ وسلم اور دتنس کیا رب العالمین پنہ شان مطابق مکان لا مکان دامن رحمت للعالمین ہند خزانہ رب العالمین سن مقام لا مکان حضور تھی کھیر سن فرمو اتحیات للہ والصلوات وتے تر ڈالی خاج رب نبی پاکن اللہ تعالیٰ اتحیات للہ والصلوات وتے یہ تو ربس فکری میان نبی اون کیا سا کیا تیری فکری ہم ترا لفظ کیا ہے تو یہ گو ہو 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 اللہ تعالیٰ نے فرمونا سورا السلام علیکہ ایوہ النبی رحمت اللہ واتس نبی انتے واتس سلام ازواج متحرات انتے واتس سلام مگر تھو جبریل مگر میں وہ نبی شتیت اور شتیت برائی راس سلام کران حضرت رحمان میں اس نبی اس سلامتی برکت رحمت اتوی دام نے رحمت اس مزان رٹ رحمت للعالمین دنس والا عباد اللہ صالحین ربا بماش اس کنی زون ببا گراوی چانین صالحین پندن کاتی بگرا بک جائی چائی کچھ تمیش راشن کچھ ونہ راشن کتھ راشن انان بزج انان بزج دکان چوٹ انان یم ترے چیز کتھ ملن یہ ملن توے کن وضو کرت اندر اچت پرن اللہ مفتح لی او یا اللہ یس رحمت کرت رحمت للعالمین شب معراج اس مزن تمی زچاک دت میت یلی پانچن وقتن یی تن پتن نہیں پڑی یہ رحمت تہ نوان برکت تہ نوان تہ سلامتی تہ نوان یل نہ یور آو تہ نی کیا یچ مہابارت جنگ گڑی وسن تو اد کیا گھ بے برکت یہ نت اد کیا گھ بیماری وسن نت اد کیا گھ مصیبت یہ نت اد کیا گھ یور آخی رحمت نہیں یتھے یہ بوز نا یہ کلام بوز بن سدرت المنتہس پہ ملکو تم ایس ملک منک بن بوزان ہے لائیو اس چلان کیا چلان ٹھیک تیری ونکس امی ست فکر ونکسن کت پہ سمجھ اچھا اللہ خدا فرمان نبی انس ترے تحفہ خدا دتنس ترے تحفہ
ملکن ژول بے تحاشا نیت اشہد ان لا الہ الا اللہ اشہد ان محمد شوبے خدا سگو یو شوبے رسول خدا تم گئیم سوری او قران پر رکو سجدہ آخری وقت اس مزاوی نماز مست یلن چے ایجوکیشن یلن چے ساکی مشید یم چیز کاجی چکاجی نے یم چیز مجھ گلو سج کو بور دو منا کچھ سمجھو بزرگو دوستو چھوٹی سمجھ بوز میراجک مقصد نہیں یہ میراجک نہ ڈیل کیا ہوس دنیا اس مزا سے زڑالی کس زڑالی پانچ نمازن ہس پابندی قران اس تابع زندگی امن رسول سورہ بکرہ کا آخری آیات علماء لکھا امیک معنی گو قران کے تابع زندگی پانچ نمازوں کی بڑی بہ ونی پانچ نمازوں کی قران کے تابع زندگی اس سم چیز دنیا اس مز کرے اخرت اس مز دیس اللہ تعالی ز چیز اس نماز اس پابندی کرے تم شنا حوض کوثر اشتریش اس کے شمنا اعمال کرے پد گس تس مز وہ کنو غلطی گسنس تت کرے شفاعت حضرت رسول اکرم صلی اللہ علیہ وسلم توی فرموک شفاعتی لہل القبائری منم دی نماز قران اس مز امن رسول ش قران اس مز می ہا حافظ کونسرک جاگیر سکرم چے اتا یا رسول اللہ سشرم میون سگوم چنس ناوس کنفرمیشن کچس ان اتینا حافظ کونسرک جاگیر سی مدب کا سا انا حافظ کونسرم دے ونی تو شفاعت کچس شفاعت صحیح بخاری سندر اتر اللہ مرکدہ شفاعتی لہل القبائر من امتی معنی شفاعت حق دار معنی امت بڑ گناہ گار کم بڑ پہمان تم گئی اس تو یہ بوز یہ حدیث مین شیخن تم دیت عالم دپ نندریش عرض کر یہ نون کرن اد کیا نندریش عرض کر ہاں حضرت صلی اللہ علیہ وسلم ترن دنیا مجھے ترن کنفرمیشن شفاعت کچھ کرن تج گوس کران عبدال کران ولی کران قران ولی کران سانے حافظ کران علماء کران صلحہ کران صحابہ کران تابعین کران ازواج مطہرات کران اہل کران سیدی تج مگر اللہ طرف الا بیزنی سو پرمیشن دیموک مدانی معاشر اس مز یتن مگر دنیا اس مجھے ترن کنفرمیشن کچھ بڑ بہمان اکر شفاعت حضرت قران اکر شفاعت حضرت قران بیکر شفاعت حضرت ماہ رمضان یس پکان اور بے کر شفاعت حضرت رسول اکرم توی چن تم لقب حضرت شفیع صلی اللہ یتھ یہ بوز مین شیخن تم جس تم لگو والو دپ نندریش عرض کر حضرت صلی اللہ علیہ وسلم کیا تمو فرمو میان شفاعت حق دار سے میان امت بڑ گناہ گار نندریش عرض کر حضرت کیا ونک کیوں چی دل ننجو کیا دلیل معصیت مین چھ گونا گون بچس گنہن سمندرس مز پھٹمت کس ونان ستو گئی معصیت مین چھ گنا گو مدین کے تاجدار بہچس گنہن سمندرس پھٹ مند بم ننجا و کیا گسی می ہز گو ونی گوشن تہی ونو میانی شفاعت حق دار چھ میانی امت سو چھس ب شیخ ون و میدوار چھ شفاعتس و پیوم چتس علماء فرمو سکر دون چیزن ہز پابندی مدان معاشرس مز کر نبی صلی اللہ علیہ وسلم دون چیزن ہز پابندی سکر رکھنا دون چیزن ہند پابندی ہت تہ گھن سو پابندی ان دھوکس مز تھی بیمن پلاٹ اد کیا سہ کال کر ماہ رمضان ونا سلو کال مجھے پتہ یہ گو پلاٹ الاٹ یہ خیال استو محال استو جنون استو چا سستی یوت تو معراج کا تحفہ کیا ہے پانچ نمازوں کی اور روزانہ کی یتھ پیاران شیمس آسمانس پتہ حضرت موسیٰ تم سے زبردست کیوریاسٹی ہے آ کھول پانس نش خبر کیا ہت تو دت آن سوزمت واپس یتھ آئی پڑموس یا رسول اللہ کیا حض دت نمس پنچہ نماز نا باسان یہ پرن شیمس آسمان سجمس آسمان پانچ ست ویری تت پہ سدرت المنتہا کوتاہ دور کروڑ ہا کروڑ میل دور تم پتن سن یہ ونان کعب کوسین او ادنا کوتاہ دور کروڑ ہا کروڑ میل دور سہ گو گڑ یچ کت سے مین سمجھ یتھے مناس باسا گئی واپس یچ کروڑ ہا میل ژٹان حبیب ثہ کت حس پہ یا اللہ مے باسان تم پہ اد ثہ کیا چت گام گس حس ژتجی پرن دہ گئی معاف وی واپس تمو دوس ات مے باسان پرن کھت واپس آئی واپس کھت واپس اربا ارب خربا خراب میل کورک ٹھک دہن گزن پہ چھ مشیدی
چون نبی کرے نماز خاطر چانی خاطر کش کش یل سے منت کھش تو واش چھن پانچن پانچن وقتن چھن دان گسن مجھ نماز ما واتا چھ کا دعوا شوم کر ری پتہ پانچ ای تھائنس ووت نس یا رسول اللہ کیا جن پانچ نماز وتھنم پانچ ای سے منا ش اش اس اس زی نماز تیم اس تیم پرا خبر رس موسی مشم گسن شرم کھسنس Kaşım gasa, hoşum haya gasa. Yuhude kurnum takfik mahassı bi. Yubuz arşas ver Hazreti Rahman'ın. Alo kurnus haybiba sallallahu aleyhi ve sellem. Yuhu çiçe mi on sire. Kas mi go kurnye fosl. Parnikin pans savabikin panza. Parnikin? Pans. Savabikin? Panza. Hosna kalim olsun kalam boza. Habibu sulsam kya jutne kya pun ike shi Allah taala farma dumun daban chum parni gin paanch sawab gin al chum usand nas ya rasulullah dai shi khuda gumut kya shi gumut dai shi gumut wala sawfa yuti ka rabbuka fatarda bakarti im sitsi me razi gasak jumla alam razai haq joye haq razai to ya rasul kya karo isi نمازن پانچ سنس کرو کہ نہ منجت رہی نہ بڑ پا ونی کرو نہ بڑ پا ونی انشاءاللہ من گسن نماز میات اگر نماز موتستان پڑھت خوجے کا اسر ڈیو پتہ کرے اعمال نماز غلطی گئی نبی سن شفاعت چ ڈیو اچن پروا ان کا لا تفلح میات اللہ تعالی فرما بچتو وعدہ پزور اور ماجن بینن گھر کے نیا لست کرنا ہوں پابندی کر سری انشاءاللہ بے کرو روزانہ تلاوت کیا کرو قرآن مجید والوں بیر کنی پہ قرآن سوالوں ڈرائنگ روم تچا سو تلاوت تمہ کر اور بیش دنیا بے وفا غدار تو مردار وفادار چھ خدا بے رسول خدا لہذا تریم کلمہ خدا سز عظمت تریم کلمہ صبح ہت لٹ شام ہت لٹ درود نبی پاکن پہ صبح ہت لٹ کرو ان شاء اللہ بے استغفارش تجویز سر تجویز نمازن پانچن ہز پابندی کرو ان شاء اللہ روزانہ قرآن تلاوت اور ترن ترن تجبیحات ہز پابندی اور ثورم کت مان سی گھس نس اضاح وات نہ مان نا اچھو ست نہ مان دماغ ست نہ مان کنو ست نہ مان زبان ست نہ مان اتو ست نہ مان روپیو ست بات نا کس اضاح کھان وات نی مے یا مت وات مگر بہ وات سارے ست راحت کار ڈون کلس ام سات کن لگاؤں سہ کیا دان گویا یہ ڈون کل ونان بادام کل ونان بیکلا بس چون موہنو وچ مے لگوت کن مے دس مے یور میو اگر ژے لیکھ ساری کن چکی گو چھ لیکھ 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 تھک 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 مشتی مشتی چھ جواب دیوان چھ گونا چھ تمن میو دیوان وچ مے دس مے میو کن لیت چکی گو تو ویسے اس پران سکول خدا کرن تمن معاشرن پر نور قبر شکل شوس انسان مگر انسانیت نش بے خبر ہاو تمت امتحان یم شکل مت مند چھاپ مونڈ سے گسان ڈی سی آفس تراؤ گوبر مجھے تب نظر دپانا فلٹک ریلیف شو ووتمت پھران تم کاک اتا موجی کیا چی ناو خاندار آسان کچھ تک بسان یہ سوال چاہی نیو مت موجی اتا منا چاہ سن یور آم چی اتا با چاہ بہت سن بیمار مونڈ نظر تیر چاہ سن نیو مت بیش فخر کرا میں تو گا مونڈی ہوند کیون پگا پگا وات سے قبری مست تیتی تیری پی کی مسئلہ کر مست کی بس تو وال نہیں تیتی کرو سے انشاءاللہ